ان الذین یبایعونک آئی میانہ محبوب یمن کرو بیان فرمائیو تو چھو بیعت کران یم لوگ چھ بیعت کران دراصل چھ یم بیعت کران نبی سن دستی مبارک سنن انما یبایعون اللہ لیکن یمن وچھے پتہ حقیقت اس من چھ یم بیعت کران کمس یم چھ حقیقت من بیعت کران پروردگار سن دستی مبارک سنن گویا کہ یہ بیعت گئی نبی سن بیعت گئی پروردگار سن بیعت نبی سن عطا کیا جگون پروردگار سن عطا نبی سن کرم کیا جگون پروردگار سن کرم السلام علیکم ورحمت اللہ وبرکاتہ جزاک اللہ من خیر اللہ تعالیٰ کن حمد و ثنا یہ بات پروردگار عالمین سے بے اکلاٹی تہندس خدمت سنن یہ توفیق بخش تبیس لاددان لاشمار تعریف و تمجید آقای نامدار شہنشاہی کائنات سرور کائنات تہندت میان دل قرار جناب محمد عربی صلی اللہ علیہ وسلم سے ذات مبارک اس پر حق یہ وسیلہ تمام دنیا میلیو یہ وسیلہ سی عظمت و جمعت المبارک میلیو اس روان دعوات سچا عقیدہ سلے ذات مبارک جناب محمد عربی صلی اللہ علیہ وسلم امسی دائی دارس کر پروردگارن کتاب خطایت ونان کتاب اللہ یعنی قرآن مقدس تا ابھی قرآن مقدس آیت مبارکہ آخر میں تو اس خدمت صدر تلاوت یہ صدر پروردگار عالمین بیان کران فرماون میانی محبوب صلی اللہ علیہ وسلم یمن پنن جانسارن وفادارن دلکن قرارن امتین کریو بیان کیا کریو بیان فرمائیو ان الذین یبایعون اللہ ان الذین یبایعونک آئی میانی محبوب فرمائیو حاضمان فرمائیو یم لوگ بیعت چھ کران یم لوگ بیعت چھ کران رسول تعالیٰ رسول یم لوگ بیعت چھ کران نبی سن دست مبارک اس پر میانی محبوب توی فرمائیو یمن فرمائیو انما یبایعون اللہ یم نسا چھن بیعت کران نبی سن دست مبارک اس پر بلکی کیا یم چھ بیعت کران پروردگار سن دست مبارک اس پر یعنی رب سن ونن مطلب یہ بھی آئی محبوب من کر بیان فرماؤ کہ یم نبی سن بیعت کران چھ یم چھن صرف کران نبی سن اور بیعت کیا بلکہ چیم کران بیعت خدای سن بانے یعنی پروردگار یہ احسان بیان کرن زن نبی سن دستی مبارک اس مثال دبان نبی سن دستی مبارک اس پر لوگ بیعت چھ کران یم چھ کران بظاہر نبی سن دستی مبارک اس پر بیعت لیکن یہ در حقیقت اس وچار یہ چھن دستی مبارک صرف نبی سن وقت کیا بلکہ یہ چھ دستی مبارک پروردگار عالمین سن وچھ شان وچھ میرے ستاج دار سنشان یہ پروردگار بیان کرے نبی سن دستی مبارک و رب سن دستی مبارک یہ پروردگار بیان کرے نبی سن بیعت دستی مبارک اس پر بیعت کریں گے پروردگار سن بیعت مجھے پھر یہ بھی کہنے دو آج اگر میرے مصطفیٰ کسی بندے کو کوئی عطا کرتا ہے تو سمجھ لینا یہ مصطفیٰ کا ہی عطا ہے اور یہی خدا کا بھی عطا ہے سنا سنا یہ پروردگار سن محبوب کانس دیو یا امس محبوب اس کا منگ سوچ دراصل منگان بظاہر نبی اس لیکن حقیقت میں وہ سوچ حقیقت اس میں منگان پروردگار اس سوچ حقیقت اس میں تمس دیوان پروردگار لیکن عطا چس کران نبی سنگ وائی وہ سوری عطا چس کران محبوب یمن کر بیان فرماؤ ان الذین یبایعونک میان محبوب یم تہندس دست مبارک اس پر بیعت کران انما یبایعون اللہ تماچی زنتی کران بیعت تم چھ بیعت کران یقیناً چھ تم بیعت کران رب سندس دست مبارک اس پر یعنی تم چھ حقیقت اس میں بیعت کران پروردگار سن وچھو بھائی وچھو پروردگار کمی آئی چھ اس بیان یسان کرن اسیل کانسی ونان ہے اس
تاجدارس پروردگارن ییژا شان عطا کٔرمٕژ دپان یہِ گوٚو بدعت تہٕ شرک دپان یہِ گوٚو ؤلِو آز وٕچھو صحابہ کِبارن ہٕنٛز تواریٖخ آز وٕچھو صحابہ کِبارن ہٕنٛز سیرت فرماوان نبی سٕنٛدِس خدمتس اندر آیہِ بُڑٕ موجا اکھ کۄس آیہِ صحیح بخاری شریفس اندر فرمان بُڑٕ موجا اکھ آیہِ امی بُڑٕ ماجہِ اوٚن میٲنِس نبی تاجدار سٕنٛدِ خٲطرٕ اکھ جُبہٕ اکھ جُبہٕ چھُوا سمجھان یُس مولوی صٲب لباس لاگان جُبہٕ یا کانٛہہ تہِ ؤنۍہوس تُہۍ چۄگہٕ ؤنۍتوہس یا جُبہٕ ؤنۍتوہس أمِس اوس نیٚچوٗ گرِ کران سٕژ کٲم بُڑٕ ماجہِ أمۍ بنوو نبی سٕنٛدِ خٲطرٕ بہتریٖن جُبہٕ اکھ دیُتُن پننہِ ماجہِ دوٚپنس موجی یہِ نِسا ژٕ آز در دربارِ محمدُر رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ موج نِوان میون نبی تاجدارن لوگ یہِ جِبہٕ مُبارک مےٚ کُن حظ تھٲیزیو توجہ ییٚلہِ نبی جِبہٕ لاگان اتہِ گوٚو یارا اکھ کھڑا دوٚپنس میانہِ محبوبہ ووٚنمَے زُو یہِ جُبہٕ ہسا شُبیووٕ تۄہہِ واریاہ امہِ جُبہٕ سۭتۍ گٔیوٕ تۄہہِ واریاہ رٕتۍ کُس ونان صحابی ونان نبیس محبوبہ امہِ جُبہٕ سۭتۍ گٔیوٕ تۄہہِ رٕتۍ لیکن اتہِ اوس یارِ گار سیدنا صدیق اکبر سُہ گوٚو کھڑا دوٚپنس اے یار بوزان چھُے سیدنا صدیق اکبر وٕنکیٚنٕے ہوت یُتھ نہٕ دُبارٕ یہِ کلام کرکھ کینٛہہ سمجھ آو نہٕ کینٛہہ یُتھ نہٕ یہِ کلام دُبارٕ کرکھ یعنی جُبہٕ سۭتۍ سجو میون نبی یہ ہو ہی نہیں سکتا بلکہ یہ کہو اے صحابی ژٕ گژھ یہِ ونان اتھ جُبس آیہِ شوٗب میٲنِس نبی سٕنٛدِ لاگنہٕ سۭتۍ نبی شُبیو نہٕ جُبہٕ سۭتۍ بلکہ سجو چمکیو جُبے نبی سٕنٛدِ لاگنہٕ سۭتۍ ییٚلہِ نبی تاجدارن لوگ اتہِ گوٚو یارا اکھ کھڑا عرض کوٚرنس میانہِ محبوبہ بہٕ حظ چھِ ژےٚ آز عرض کران یہِ جُبہٕ دیٖتو مےٚ ؤنِو سٲری یہِ جُبہٕ دیٖتو ییٚلہِ نبی بوزان یہِ یار چھُ مےٚ جُبہٕ منگان میٲنۍ نبیَن کوٚر نٮ۪بر دوٚپنس ہتا صحابی رٹو رٹ یارا صحابی نیرٕ نیوٗ یہِ جُبہٕ ییٚلہِ یہِ یار یہِ جُبہٕ نِوان اتہِ چھِ یار تہِ اتہِ اوس فاروق اعظم جُرت منٛد فاروق اعظم درٛاو نٮ۪بر جلدی أمِس یارس لاریو پتہ دوٚپنس ہیو یارا ژےٚ چھے نا پتہ سون نبی نا چھُنہٕ کٲنٛسہِ اِنکارٕے کران ژےٚ چھے نا پتہ نبیس یُس منگان نبی ہتس عطا کران لیکن نبیَنٕے نوٚوُے جُبہٕ لاگیو ژےٚ کیوں دٔلیٖل گٔیی ژےٚ موٚنگُت تاجدارس دوٚپنس عمر مےٚ چھِ یہِ تہِ پتہ میون نبی چھُنہٕ کٲنٛسہِ دِوان ہے ؤنِو سٲری میون نبی چھُنہٕ کٲنٛسہِ رد کران مےٚ ٲس پتہ لیکن میون تہِ گژھ بوزان فاروق اعظمس دپان وَن سا یارا کیٛاہ دٔلیٖل دوٚپنس مےٚ نیوٗ تاجدارس امہِ سۭتۍ یُتھُے میٲنۍ نبیَن یہِ جُبہٕ لوگ أمۍ کوٚر ٹچ نبیَس سۭتۍ یہِ گوٚو مس نبی سٕنٛدِ جسمہِ مُبارکس سۭتۍ بوٗزِو یہِ گوٚو مس نبی جسمہِ مُبارکس سۭتۍ نبی تاجدارس ییٚلہِ مس گوٚو دوٚپنس آے میانہِ یار بہٕ چھُس امہِ موٗجوٗب یہِ جُبہٕ نِوان زِ وۄنۍ کرٕ بہٕ پننٮ۪ن اولادن نصیحت ییٚلہِ بہٕ دُنیا منٛز نیرہو مےٚ دیٖزیو نہٕ کفن کینٛہہ بلکہِ یِہوے جُبہٕ دیٖزیو مےٚ کفنہٕ بدل صحابی امہِ سۭتۍ کیٛاہ گژھِ جُبہٕ چھُ جُبے لباس چھُ لباسٕے أسۍ چھِ لُکھ ونان ہُمہِ سۭتۍ کتہِ گژھو جنتس ییٚمہِ سۭتۍ کتہِ گژھو جنتس صحابی ییٚلہِ لباسٕے چھُ چاہے مصطفیٰ کا لباس ہو چاہے صحابی کا لباس ہو لیکن لباس تو لباس ہے چھُنا کپُر چھُنا کپرُے لیکن صحابی نہٕ یہِ ونان اَسہِ کینٛہہ عرض اوسُس کران رۄب دپان اِنَّ الَّذِينَ یُبَایِعُونَکَ آے محبوب یِم تُہنٛدِس دستہِ مُبارکس پٮ۪ٹھ بیعت کران تِم چھِنہٕ تۄہہِ سۭتۍ کران حقیقتاً میں وہ آپ کے ہاتھ دستی مبارک سے بیعت کرتے لیکن یہ تمہن حقیقت وچھان انما یبایعون اللہ تم چھِ درستن حقیقتاً کران بیعت پروردگارس وۄنۍ ییٚلہِ تاجدار سُنٛد لباس آسہِ صحابین ہُنٛد عقیٖدٕ وٕچھِو دپان یہِ عقیٖدٕ دِوان آسہِ دپان
یہ بہ لباس اس نبی سن مس گو تک ہیکہ نار جہنم زالت تو پتہ چلا کہ صحابی یقین دیوان اس نبی سن مس گژھِ کانٛہہ چیز سُہ آسہِ نہٕ عام کینٛہہ سُہ آسہِ عظمت وولٕے سُہ آسہِ برکت وولٕے تمِچ شان آسہِ بلندٕے تمِچ رتبت آسہِ بلندٕے تمِچ الفت آسہِ بلندٕے گٔژھِو تیٚلہِ مےٚ یہِ جواب آز بوزان ییٚلہِ سون بُزرگ دستگیر صٲبُن گژھان ییٚلہِ سون بُزرگ درگاہ گژھان تتہِ ییٚلہِ مویہِ مُبارکٕچ زیارت کران چھُنا تتہِ چھِ أڑۍ مِٹھٲے چھکان تتہِ چھِ أڑۍ خٔزٕر چھکان لیکن یُتھُے خٔزٕر چھکان بۄنہٕ کن چھِ یِمن سانٮ۪ن جوانن ماجٮ۪ن بیٚنٮ۪ن دب لگان یہِ مِٹھایہِ پھوٚل تُلنہٕ خٲطرٕ مےٚ دوٚپمس موجی ژےٚ چھےٚ نا مِٹھٲیی کھیٚمٕژ موجی ژےٚ چھُ نا خٔزرٕے کھیوٚمُت دوٚپُن میں نے تو مٹھائی بہت کھایا میں نے کھجور تو بہت کھایا لیکن یہ خٔزٕر تہٕ مٹھائی گٔے آز مس نبی سٕنٛدِس مویہِ مُبارکس سۭتۍ یہِ روٗز نہٕ وۄنۍ عام مٹھائی کینٛہہ بلکہ یہ توبرُک بن گیا یہ بنیو وۄنۍ توبرُک اتھ میلے بلندی اتھ میلے عزت وٕچھِو وۄنۍ تاجدار سٕنٛدۍ صحابی أسۍ چھِ ہوٚت نہٕ دکہٕ دٲرۍ دِوان کینٛہہ سون بُزرگ گژھان زیارت کرنہٕ خٲطرٕ کُنہِ جایہِ مویہِ مُبارکٕچ یِمن تتہِ دب لگان بٕے نتہٕ بٕے گژھٕ برونٛٹھ یِمن دب لگان بٕے نتہٕ بٕے گژھٕ کیا یہ صحابوں کا طریقہ ہے سنو صحیح بخاری گواہ فرماوان صحابی یارہ اکھ اوس تاجدارس أمِس اوس ایمان اننٕے أمِس اوس ایمان اوس اننٕے أمِس اوس ناو عبداللہ بن مسعود ثقافی ٲسۍ أمِس ونان أمۍ اوس نہٕ ایمان اوٚنمُتٕے کینٛہہ یہِ سوٗز کٲفرو پننہِ طرفہٕ دوٚپہَس ژٕ گژھ آز جاسوٗس بٔنِتھ کیٛاہ بٔنِتھ ؤنِو سٲری کیٛاہ بٔنِتھ جاسوٗس بٔنِتھ گژھ کیٛازِ نبی سٕنٛدۍ یار چھِ کران جنگٕچ تیٲری یِم چھِ کران اَسہِ خٕلاف لڑنٕچ تیٲری ژٕ گژھ وۄنۍ جاسوٗس بٔنِتھ کٔمِس ونان کٲشِر پٲٹھۍ ژٕ دِ تتہِ نظرا تِم کیٛاہ کران دپان یہِ درٛاو عبداللہ بن مسعود ثقافی اوس أمِس ناو ییٚلہِ درٛاو یہِ ووت تتھ جایہِ یتھ جایہِ تاجدارس چھِ پنٕنۍ صحابہ کِبار أنِو پروانہٕ شمع ہٕنٛدۍ پٲٹھۍ أنِو بِہِتھ میون نبی تاجدارن لوگ امی ساتہٕ وضوٗ کرُن کمہِ ساتہٕ ییٚمہِ ساتہٕ یہِ آو یہِ جاسوٗس بٔنِتھ آو نبی تاجدارن لوگ وضوٗ کرُن ییٚلہِ نبی وضوٗ کران یِم یار یِوان یہِ ثقافی چھُ اکہِ تٔر کِنۍ وٕچھان اکہِ لۄکٹہِ زدِ کِنۍ وٕچھان بہٕ وٕچھِ صحابی کیٛاہ کران دپان میون نبیَن کوٚر وضوٗ تاجدارن ییٚلہِ ٲسس آب بوٚر کوٚرکس حظ وۄنۍ ییٚلہِ میون نبی آب پتھر ترٛاوِ ہے صحابین رسوٗلن دب لگان یِم یِوان یِم دِوان اتھ اتھٕ دل دٲرِتھ تلہٕ یُتھُے تلہٕ اتھٕ داران اتی یہِ آب رٹان پننٮ۪ن نستہِ مُبارکن پٮ۪ٹھ یہِ متھان پننِس رویس تہٕ پننِس جسمس وۄنۍ گٔیے یِژٕے کتھا ؤنِو مےٚ دِیِو جواب ییٚتہِ چھا کٲنٛسہِ پننہِ ٲسہٕ منٛزُک آب گژھان برداشت پلوس کُن لارُن أسۍ ونو پننٮ۪ن الفاظن منٛز ٲسہٕ منٛزٕے کھۄکھ یہِ چھا کٲنٛسہِ گژھان پننِس لباسس کُن لٲڑِتھ آسہِ چھُ سا برداشت گژھان لیکن وۄنۍ کُس متھِ پننِس بٕتھِس صحابی وٕچھِو میون نبی ٲسہٕ منٛز آب تراوان نبی سٕنٛدِس ونو لابہِ مُبارک تۄہہِ سمجاونہٕ موٗجوٗب ونہٕ بہٕ تھوٚکھ یِم ییٚلہِ تراوان ٲسۍ صحابی رسول یِوان یِم متھان پننِس رویس ؤنِو سٲری یِم متھان پننِس رویس ییٚلہِ یِم رویس متھان یِمن پوشن تِم متھان رویس یِمن نہٕ وٲری یِوان تِم یِوان یِمن نِشن دپان چھِ تلا صحابی یِم اَتھٕ کھوٗلِو یِم ییٚلہِ اَتھٕ کھولان یِم دِوان یِمن پھش اتی متھان پننِس رویس صحابی کیٛازِ دپان اَسہِ پوٗچھ نہٕ نبی سٕنٛدِ لابہِ مُبارکُک حِصہٕ کینٛہہ أسۍ چھِ اوے موٗجوٗب یِمن صحابین کران اَمہِ بعد چھِ یہِ ثقافی وٕچھان عبداللہ بن ثقافی میٲنۍ نبی تاجدارن ترٛوو ناخانہِ مُبارکس تہِ آب ییٚلہِ آب ترٛووُکھ اَتہِ چھِ آب بۄن والان صحابی یِوان یِمن دب تہٕ دٲلۍ لگان توے کٔرزیٚو مےٚ معاف ییٚلہِ درگاہس اندر مویہِ مُبارک ہاوان تتہِ چھِ اڑٮ۪ن سٲری چھِ وُنہِ برونٛہہ برونٛہہ پکان تتہِ چھِ سٲری رویہِ مویہِ مُبارک وٕچھنہٕ خٲطرٕ برونٛہہ گژھان أکِس اکھ
नहीं बल्कि ये सहाबों का तरीका है। तिमन सहाबन दक लगान तिमन हता कि रवायतों में मैंने ये भी पढ़ा है कि तुम ये साधन आठ लारान तिमन अकिस सिकन कल लगान सर मुबारक लगान खून युवान वन आव दरगाह में कौन खून किया ये तक खून ये तो फिर हम खुदवा देंगे, लेकिन तब तक आप सुन लेना कि ये औरों का तरीका नहीं बल्कि सहाबों का तरीका है। ये जवानी ये वशान ये अब्दुल्ला बिन सकाफी वशान नबी सिंह जादिसार वनो नबी सिंह ये क्या करा ये नबी सिंह लहब मुबारक के अतदारान ये नबी सिंह इस नाखान मुबारक मन रुतबत नेरान ये अतदारान अनिल नजरे हो त्राल ना वापस ये वापस राव ये तो दो से वन सा खबरा तुमने क्या सुना तो शुआ वाला नबी करहो नौज बिला शहीद तो शुआ वाला नबी वादना वन शहादत सुचुर मुमकिन है वन से क्या जे तुमने दुनिया की बादशाह में मुझे लेकिन मेरे मुस्तफा जैसा कोई है ही नहीं नवेश क्या जे नवेश तमिश ताजदार च नबी ताजदार च यार तबी आई फिदा तिम छिन नबी सिंह आस मुबारक मन लहाब मुबारक मन ये लाभ मुबारक पत्थर दीवार पे किया हतो पागलो हता तोय वन तो दीवानो तोय क्यों करार नबी सोई शहादत स्वाब ना उन्हें तिम सहाबी दिना नबी सुन खून जमीन पर डालो उन्हें सो हो ही नहीं सकता सुचुन मुमकिन नहीं नबी सुन क्या दे वो सॉरी नबी सवाल जवाब दे ये सहाबी नबी सिंह अत लहाब मुबारकस तो रतोबत अत त्रावान अतस मज मलान वनो ये हुकुम परवरदिगार सुन ये हुकुम परवरदिगार सुन कुरानस मन कुछ हुकुम ये नबी ताजदारी मन हुकुम दिवान सहाबो यम सारन पर दहाने मुबारक मत आप पथर त्रावान तो यहाँ अजो युवान तो अजो पन्ने रोयस मथान वनो ये ताजदार हुकुम दिवान ये न परवरदिगार हुकुम दिवान न नबी ताजदार हुकुम दिवान तेरे सहाबी करान क्या तेरे सहाबी नच नबी हुकुम दिवान नच परवरदिगार सुन हुकुम असिल एतराज गसान असिल नाथ लोग सन जवानन पर हे वंशी नसबती असिल मिलाद लोग बनावन हे वंशी नसबती असिल झंड लोग लहरावन हे वंशी नहीं कोने, लेकिन मुझे ये जवाब आज दो कि ये सहाबी ये लहाब मुबारक बुझिस मखान नची मन हुकुम तो नची मन परवरदिगार सुन हुकुम नचुक नबी सुन हुकुम ये क्या जिकरा ये मन दबान दबन इशपानुन पनु मोहब्बत ये नबीस मोहब्बत करा ये नबीस, लेकिन जितना लेकिन कह रहे बुखारी शरीफ अंदर लेकिन बुखारी शरीफ अंदर लेकिन हुकुम छुन नबी सुन वुचो ताजदार सिनिस कुने अमली कोता एहतियात करान सहाबी ताजदार ये मक्के पे करना हिजरत मदीने पाकस अमनोस पानल पितर के संग दसोस नाम अब्बास क्यों नाम ये ताजदार मदीने पाकस में लोग अजब जीती मोई मन मकान बनाए या मकान को हेमिस या को येमिस आख मकाना वो खुदी पढ़े तो ही वो हजरत अब्बास रजी अल्लाह ताला, लेकिन ये अब्बास रजी अल्लाह ताला अन्हु मकान उस थोड़ा थुदी पढ़े अत लड़े उस वक्त अख गली अख नेरान यह वक्त गसान मस्जिद शरीफ यानी मस्जिद नबवी में मियान हजरत अब्बास रजी अल्लाह ताला अन्हु ये हरकत का चीज मारी है कोकुर मारी है आब त्राई है पत्थर सोस हर बोन वसान जोर तम सना छिक खतान मियान नबी आब अमे पायम आ कोशिश पढ़न तो सु परनल सुदे वना अमे यह परनल दोपन हजरत अब्बास रजी अल्लाह ताला दोपन यह थावो पेठी इने थोड़ा आब नेबर पहर ये वही पेठ त्रो हजरत अब्बास निस मकानस तो ये दाव नेबर दावना, लेकिन ये पेवान तेल की सर की बैठी वक्त वो गुजरान ताजदारन को इंतकाल कुरमला अनबन आई हुकूमत सैयदना अबू बकर सिद्दीक रजी अल्लाह ताला अन्हु
تو ام بعد آئی حکومت فاروق اعظم سن یہ فاروق اعظم سن حکومت آئی فاروق اعظم چھ اکسان امی وتی گزر کران یعنی امی وتی گسان ایک دو اتے اپر دراو اتے وچھن اچانک حضرت عباس رضی اللہ تعالیٰ عنہ کوکر مارمی زیادہ پہیا اگر ایک دو اکے اس مارا آج چھے مارمی زیادہ پہیا یہ خون چاہیے پائپی کی نے بون وقت زیادہ پہیا اس اپر پکان تمہیں چھک یہ نہ ضروری یہ لئے چھک آئے انساتن اوس چیف جسٹس یعنی یہ مستہ جج چھوانان اس انساتن جج اوس فاروق اعظمن بنو کیس کیا بنوون فاروق اعظم اسے آج صبح جمعہ پڑھنے خاطر ان کو اعلان دوپنے فلانی شاہی چھو مکان اچھی پیٹکن پرنل تمی خون تا آب چھو بھون وسن تپر چھ مسجد من لکھ یوان یمن چھ دقت واتان یمن چھ پلو برس یوان جلدی گژھِو سوٲرِو تُہۍ بۄن آج چھ حکم دیوان فاروق اعظم وقت بادشاہ امس کس حظ ون ونکین کیا فاروق اعظمن یل حکم ہوت دیت صحابی دورے صبح یمون حضرت عباس رضی اللہ تعالیٰ عنہ سی مکان سی کیا پرنل بون وائی تو آئی واپس یہ واپس آئی ام بعد یہ حضرت عباس شامن گھر یوان یہ نظر دیوان اخ پنس مکانس کن لیکن مکانس چھن آز پرنل کنی ایون پنن یارن دمنے کھے ہمسائن اجن ہے یتھے یہ پائپ اس یہ کم تجھ پائپ تھو یہ پائپ کیا جائے تھو تلنا تجھ کئی دمے جتوی وقتی بادشاہ فاروق اعظمن اپوشنس من چھن عام شخصا کیا اپوشنس من چھن فاروق اعظم اپوشنس اندر چھن وقت بادشاہ امیر المومنین سیدنا عمر رضی اللہ تعالیٰ عنہ اچھا یہ امی وچ دپن اتھے پاجی کانت کا امی سے پاجی فاروق اعظم پرسن سے کیا جی کرت یہ حضرت عباس رضی اللہ تعالیٰ عنہ بنو کیسا ستوون ججس برٹ کن یس انساتو وقت جج was حضرت ابی بن کہف رضی اللہ تعالیٰ عنہ امیل کیس تو دمس آئی ویکنک چیف جسٹس مہاداو گرس من واقع پیش ون سے کیا فرمانس مہادوس پرنل پیٹ لگت فاروق اعظم آو تم تو تھو تو تم کیا جی تو یہ تھو اچھا لیکن یہ ماں سان جج یہ ماں سان حکمران کیا یہ کرہان تم سنی طرف یس یمن پنہ حساب امیر باسی یہ ماں سان پاٹ سان حکمران یم کرن تم سنی کا یس یمن پانس باسی یہ امس چھ ژور دۄہ گزارمت یہ ماں سان پاٹ تم حکمران ام یتھے امس نش کیس ووت امن بلائے فاروق اعظم امن بلائے فاروق اعظم کیا بلاونا حضرت عباس رضی اللہ تعالیٰ عنہ کیا بلاونا فاروق اعظم دپک آئے فاروق اعظم اس وقت نا ژے کیازِ تُلُتھ کٔمِس حضرت عباس کیا تُلُتھ ژےٚ مکانس یہ پرنل تھوٚد اگر امس آب اوس بٔنۍ وسان اگر یہ خون اوس بۄن وسان ژےٚ کیازِ تُلُتھ تھوٚد یہ گوٚو ججس برونٛہہ کن کھڑا فاروق اعظم دوٚپنس بہٕ نہ حظ دِمہٕ نہٕ سُہ تپٲرۍ لاگنہٕ کینٛہہ تتھ چھُ وجہ یہ ییٚلہِ یار چھِ یِوان تِم چھِ مسجد منٛز تشریف انان تمن حظ چھِ نماز پرنہٕ خٲطرٕ یہ خوٗن دِقت کران تمن حظ چھِ پلو بٔرِتھ یِوان تمن حظ چھُ تکلیف گژھان یہ حظ چھِ وتہِ ہُنٛد مسلہٕ آے جج چیف جسٹس یم کر ونکن چھُ فاروق اعظم دی نہٕ یہ پرنہٕ لاگنہٕ وہ ہو ہی نہیں سکتا فاروق اعظمس کیا ونن اچھا عباس رضی اللہ تعالیٰ عنہ اس ون سا وۄنۍ چون تہِ بوزو ژےٚ کیس کوٚرُتھ تُہُنٛد کیٛاہ چھُ وننُک مطلب فرمانس فاروق اعظم مےٚ چھِ پتہ اپٲرۍ چھُ گژھان تکلیف لُکن حظ یم یِوان تمن چھُ تکلیف واتان لیکن فاروق اعظم ژےٚ چھُتھا زانٛہہ سوٗنٛچمُت یہِ پرنل لوگ کٔمۍ یہ پایپ لٲجمٕژ کٔمۍ چھِ دوٚپنس مےٚ چھُ تتھ سۭتۍ غرض لٲجمٕژ کٔمۍ چھِ لیکن اپٲرۍ چھُ خوٗن وسان سُہ چھُ سڑکہِ پیوان یہ دِمے نہٕ بہٕ لاگنہٕ دوٚپنس آے
مکان دیتے سارے یہ پائپ چھ پانے لازمی نبی تاجدار یہ پرنل چھ میں لائگے جتمت پانے تاجدارن یہ پرنل چھ میں پانے جتمت لائگے نبی تاجدارن اے عمر میں ونکنا تو کم بنے ہوئی پرنل بنوالن والی یہ فاروق اعظم بوزان یہ لوگمت نبی تاجدارن دوپنس عباس رضی اللہ تعالیٰ عنہ بہت چیف جسٹس برٹ کن پنن یہ کیس واپس نیوان بہت اعتراض کرت بلکہ گس یہ بوزان فاروق اعظم چھو اعلان کران بہمے پانے ون چھن ہیرِ ہن ضرورت کیا پاک عباس رضی اللہ تعالیٰ عنہ شانداری فاروق اعظم تو کھچو ات پہ تو کھچو میانن شان مبارکن پہ تو یہ پردہ لائن بیٚیہِ تمے آئی یہ آئی نبی تاجدارن اس لوگمت گویا کہ میانہ وننُک مطلب چھ یہ یس نبی تاجدار کٲم اوس کران یس نبی تاجدار کا ادا اوس کران صحابی ٲسۍ اتھ ادا سۭتۍ تہِ محبت کران نبی تاجدارن کوٚر اکہِ ساتہٕ تشریف چھ نبی نوان اتہِ وٕچھُکھ یارا اکھ بچہ وٕچھِکھ گِنٛدان یمنے بچن اندر وٕچھُن اکھ بچہ نبی پاکن تو دستی مبارک امس کرن مستس تھپ بچس یہ بچس مستس تھپ کرن پنہ حساب کرنس پیار محبت لیکن یہ بچہ واپس آو سارے بچے مستس پن پن سٹائل تھاوا لیکن یہ بچہ یتھُے گھر آو ام کور اعلان دوپن اس کے بعد یوتامت بہٕ زندٕ چھُس یہِ مس کاسہٕ نہٕ بہٕ کینٛہہ امس ساری کران ہے یہ کاسا دوپنک یتھ سۭتۍ نبی پاکن ہُنٛد دست مبارک لوگ سُہ مس گژھِ نہٕ مےٚ برداشت کاسُن کینٛہہ سُہ مس گژھِ نہٕ مےٚ پننہِ جسمِ مبارک نِشن دوٗر تھاوُن برداشت کینٛہہ فاروق اعظمس اوس نہ اولاد ییٚمِس ناو اوس عبداللہ بن عمر دپان یہ عبداللہ بن عمر اوس اکہِ ساتہٕ وتہِ پکان أمِس اوس سوار سۭتۍ اوٗنٹ یا گُر ییٚلہِ أمۍ سٕنٛدۍ سۭتۍ پکان اوس أکِس جایہِ ووت أکِس پہاڑس نِشن أمۍ دِژ گُرِس تھوڑا زورٕ زیٖر گُر کھیٚیہِ نا کھرٛٮ۪کھ گر دی نا تھوڑا جٹکہ ہیون امی امس جٹکہ دیت امی امس گرس زیر دت گر کھو کھرک ہیون فاروق اعظم سن اولاد چھ پنن پائی مبارک دیوان زمینس کنت بیٚیہِ تُلان تھوڑا ہیور کُن ہوت امام شریف اوسُس دِتھ یہِ لوگُن پٮ۪ٹھٕ لنجہِ کُنت امام شریف گوٚو رٔٹِتھ فاروق اعظم سن اولاد ییٚلہِ حرکت کران أمِس یار سۭتۍ دوٚپہس آے عمر سٕنٛدِ اولاد یہِ کیٛاہ حرکت چھُکھ کران ژٕ آرام سان ہیٚککھ یپٲرۍ تہِ نیٖرِتھ ژےٚ کیٛاہ ضروٗرت اوسُے أمِس گُرِس ییٚتنٕے زیٖر دِنۍ دوٚپنکھ اکہِ ساتہٕ اوسُس نبیَس پتہٕ پتہٕ پکان ییٚلہِ نبیَس پتہٕ پتہٕ اوسُس پکان نبی تاجدار وٲتۍ ییٚتھۍ جگہس پٮ۪ٹھ ییٚتھۍ کُلِس نزدیٖک نبی پاکس کھیوٚو گُرۍ کھرٛٮ۪کھ زورٕ ما دِتُکھ نبی سُنٛد حُکُم ما پروردگار سن حکم ما اوتن واتو امام شریف گژھِ کُلِس کُن لارُن نبی سن حکم ما پروردگار سن حکم ما اوتن واتو تو پاے مبارک دیو زمینس کُنت ییٚلہِ فاروق اعظم سٕنٛدِس اولادس پرژھان فاروق اعظم سٕنٛدِ اولادٕ اَسہِ وَنٮ۪کھ نا امام دیُن چھا سۄنت چھُنا مےٚ ؤنۍ تو امام دیُن چھا سۄنت کِنہٕ کُلِس کُن رُکاوُن سۄنت چھُنہ حظ فاروق اعظم سن اولاد دپان مےٚ وٕچھ نبی اکہِ ساتہٕ یپٲرۍ نیران تٔمِس رٔٹیو یہِ امام شریف کُلِس کُنت نبیَن دِتۍ پایہِ مُبارک زٔمیٖنس کُنت مےٚ دوٚپ آز گوٚو فاروق اعظم سٕنٛدِس اولادس تہِ یپٲرۍ وٕنکٮ۪ن گُزرٕنۍ بہٕ تہِ گژھٕ نبی سٕنٛز یہِ ادا کران بہٕ تہِ گژھٕ نبی سٕنٛز یہِ ادا کران یعنی میانہِ موضوٗعُک چھُ یِہوے عنوان آز مےٚ ؤنِو فاروق اعظم سٕنٛدِس اولادس أمِس اوسا رۄب سُنٛد حُکُم أمِس اوسا نبی سُنٛد حُکُم نہ اوس نبی سُنٛد حُکُم نہ اوس پروردگار سُنٛد حُکُم لیکن یِم صحابی ٲسۍ نبی سٕنٛدٮ۪ن اداہن پٮ۪ٹھ تہِ محبت کران یُس نہٕ رۄب سُنٛد حُکُم تہِ اوس کینٛہہ نبی سٕنٛدٮ۪ن لابہِ مُبارکس محبت کران ییٚلہِ سون جوان چھُ نیران کُنہِ زیارتس پٮ۪ٹھ واتان یہِ چھُ تتہِ نٮ۪ماز پران بیٚیہِ چھِ اکھ صحابی یِوان صحیح بُخاری گواہ دپان عرض کوٚرنس میانہِ محبوبہ آز أنِو نا سون تشریف کیازِ دوٚپنس بہٕ حظ اوسُس آز تامتھ جوان لیکن وۄنۍ حظ گوٚس بہٕ تھوڑا بُزرگ مےٚ حظ گوٚو چشمن تہِ وۄنۍ گاش کم پہن بہٕ نہ حظ چھُس نہٕ گرِ ہٮ۪کان نٮ۪بر نیٖرِتھ کینٛہہ وۄنۍ کٔرۍتو مہربٲنی آز أنۍتو تشریف سٲنِس گرس انٛدر اچھا تتہِ پٔرۍتو 2 رکٲژ نٮ۪ماز میانہِ محبوبہ یوٚتانۍ زندٕ چھُس بہٕ حظ بناوہا سۄے پنٕنۍ مسجد بہٕ حظ پرہا تٔتی نٮ۪ماز ییٚتٮ۪ن نبی 2 رکٲژ نٮ۪ماز پران
تجن صحابی دپان بج پرم عمر بر تجن نماز مے دپس میلی کیا دپن نسبت میلے اس نبی سجن سجن نبی سجن چیزس نسبت میلان تک جو مقام میلان تو یہ پتہ چلا کہ یہ جن کے کوئی ولی خدا آسیا صحابی رسول آسیا نبی آسیا رسول آسیا یہ جن جو عبادت چھ کران یہ جن تم تشریف چھ فرماوان سو جگہ چھ عظمت وال جگہ بنان تاکہ جگہ پہ تعظیم کرن تا جگہ نشن عبادت کرے یہ صحابوں کا طریقہ ہے توئی رب دپان ان الذین یبایعونک آئی میانے محبوب یمن کرو بیان فرمائیو تو چھو بیعت کران یم لوگ چھ بیعت کران دراصل چھم بیعت کران نبی سے دستی مبارک سنن انما یبایعون اللہ لیکن یمن واسے پتا حقیقت اس من چھم بیعت کران کیمس سے یم چھ حقیقت اس من بیعت کران پروردگار سے دستی مبارک سنن گویا کہ یہ بیعت گئی نبی سے بیعت گئی پروردگار سے بیعت نبی سن عطا کیا جگون پروردگار سن عطا نبی سن کرم کیا جگون پروردگار سن کرم پروردگار سن ربا ون بول خدا عمل کا توفیق